جوانو، رمضان المبارکُک دوٚیِم عشرٕ چھُ چلان، یتھ متعلق جناب نبی علیہ الصلوۃ والسلام فرموو، "وأوسطه مغفرة"۔ رمضان المبارکُک یُس دوٚیِم عشرٕ چھُ، اتھ اندر چھُ اللہ تعالیٰ تمام ایمان والٮ۪ن بندن، یِمو ایمان والیو بندو ایمان کِس حالتس منٛز ثواب چہِ نیت سان روزٕ تھایہِ اور ایمان کِس حالتس منٛز ثواب کہِ نیت سۭتۍ نمازِ تراویح پرِکھ، اللہ تعالیٰ سٕنٛز رحمت چھِ جوش دِوان اور اللہ تعالیٰ چھُ اتھ منٛز تِمن ایمان والٮ۪ن، یِمن ایمان والٮ۪ن تھوڑا بہت گۄناہ تہِ ٲسۍ اور تھوڑا بہت ثواب چہِ کامہِ تہِ آسکھ، تِمن پٔتمٮ۪ن گۄناہن چھُ مغفرت کران۔ تہٕ یہِ چھُ سُے عشرٕ چلان۔ ایمان وٲلِس گژھِ ہر وقتہٕ استحضار آسُن، ذہنس منٛز یہِ چیٖز جاگُزی آسُن کہِ رمضان المبارکُک کُس عشرٕ چھُ چلان اور کوتاہ اہتمام چھُ اَسہِ اَمہِ عشرُک کرُن۔ بُزرگن ہٕنٛدۍ واقعات چھِ واریاہ زیادٕ آمٕتۍ۔ حضرت امام ابو حنیفہ علیہ رحمن متعلق چھُ یِوان، 63 قرآن مجید ٲسۍ تِم اتھ رمضان مبارکس اندر تلاوت کران، 63 قرآن مجید۔ اور وۄنۍ چھُ سوال کہِ 63 قرآن مجید کِتھ کٔنۍ کرِہن مکمل؟ چوٗنٛکہِ بُزرگن ہٕنٛدٮ۪ن اوقاتن چھِ برکت آسان، بُزرگن ہٕنٛدٮ۪ن اوقاتن چھِ مدتِ قلیلس منٛز چھِ تِم واریاہ زیادٕ کامہِ کران۔ یِتھ کٔنۍ جناب نبی علیہ الصلوۃ والسلام 63 ؤری عمرِ مبارک، 40 ؤری عمرِ مبارک منٛز مِلے نبوت، اور تَمہِ پتہٕ 23 ؤری عمرِ منٛز اوٚنُکھ پوٗرٕ دُنیاہَس منٛز تیُتھ انقلاب کہ اس کی مثال کوئی پیش کر ہی نہیں سکتا ہے۔ اور حضرت خلیل الرحمان رائے پوریس متعلق چھُ یِوان کہِ تِم ٲسۍ رمضان مبارک کِس رٮ۪تس منٛز پننِس خٲدمس ونان، یِم تہِ خطوط واتن، کیونکہ خطوط ٲسۍ واریاہ یِوان، تِم ٲسۍ پرُن، تِمن اوس جواب تہِ دیُن، "ان کو ایک بوری میں بھرا کرو۔" اور ییٚمہِ ساتہٕ رمضان ختم گژھِ ہا، پتہٕ اوس تِمن خطوطن جواب یِوان کہ رمضان اس لیے نہیں ہے کہ آپ خطوط کا جواب دیتے رہو گے۔ معلوم سپدیو، اگر خطس جواب دیُن چھُ ضروٗری، سمجھ آوا؟ یہِ کٲم، ضروٗری کٲم تہِ ٲسۍ نہٕ سٲنۍ اسلاف کران کینٛہہ۔ أسۍ چھِ پنُن وقت ضایع کران یوٗٹیوٗب، وٹس ایپس پٮ۪ٹھ۔ پوٗرٕ رمضانُک ہر کانٛہہ گھڑی، ہر کانٛہہ لمحہٕ چھِ أسۍ ضایع کران موبایلس پٮ۪ٹھ۔ مولانا زکریا علیہ رحمہ، یِمو فضائل اعمال لیچھمٕژ چھِ، تِم فرماوان، مےٚ اوس بچپنُک اکھ دوست اکھ، مےٚ اوس بچپنُک اکھ دوست اکھ۔ بچپن کِس دوستس چھِ سٲرٕے پتہ آسان، تٔمِس نِش بُزرگ بنُن تہٕ نہ بنُن چھِ ہِشی کتھا۔ تٔمِس چھُ پتہ آسان، أسۍ ٲسۍ کرکٹ تہِ اکٹھے گِنٛدان، أسۍ ٲسۍ وَچہِ ژوٗر تہِ اکٹھے کران، أسۍ ٲسۍ ڈوٗنۍ ژوٗر تہِ اکٹھے کران، ژوٗنٛٹھۍ ژوٗر تہِ ٲسۍ اکٹھے کران۔ أمِس وایہِ نہٕ أمۍ سٕنٛز بُزرگی زیادٕ۔ اس لیے فرماوان، بچپنُک اکھ دوست آو رمضان مبارکس اندر مےٚ ملاقات کرنہٕ خٲطرٕ۔ بہٕ ہسا اوسُس، میون طریٖقہ کار اوس یہِ، بہٕ اوسُس صرف قرآن کریٖمٕچ تلاوت کران۔ نمازِ ہٕنٛدۍ اوقات یی ہن، فرائض اوسُس ادا کران، نوافل اوسُس ادا کران، امہِ پتہٕ اوسُس پننِس کمرس منٛز گژھان، فوراً اوسُس تلاوت شروع کران۔ اب یہ میرا دوست، بچپنی دوست، میرے ساتھ ملاقات کے لیے صبح کو آیا۔ بہٕ اوسُس تَمہِ وِزِ تہِ کیٛاہ کران؟ قرآن کریٖمٕچ تلاوت کران۔ ظہرٕچ نماز گٔے، اذان گٔے، مؤذنن پٔر اذان، سلام دعا تو ہوئی اس کے ساتھ، سلام دعا کوٚر اَسہِ پانہٕ ؤنۍ، خٲر پاٹھ کوٚر اَسہِ پانہٕ ؤنۍ۔ اَمہِ پتہٕ ییٚلہِ واپس گٔے سُنت پٔرِتھ، بہٕ لوٚگُس بیٚیہِ تلاوت کرنہِ۔ اور یوٚتام عصر ووت، عصر نماز ادا کرنہٕ خٲطرٕ آیہِ أسۍ بیٚیہِ مسجد پاکس اندر۔ نماز گٔے مکمل، امہِ پتہٕ گوس بہٕ بیٚیہِ حجرس منٛز، کمرس منٛز، لوٚگُس بیٚیہِ تلاوت کرنہِ۔ أمۍ دوٚپُس، "حضرت، رمضان ہم پر بھی سایہ فگن ہوا ہے، لیکن بخار لے کر سایہ فگن نہیں ہوا ہے۔" یعنی تۄہہِ چھُو پننِس پانس پٮ۪ٹھ یُس بخار کِس اندازس منٛز سوار کوٚرمُت کہ ہر وقت لگے رہو، ہر وقت لگے رہو۔ لیکن سانٮ۪ن بُزرگن ہُنٛد معموٗل اوس یِہوٚے کہ تِم ٲسۍ قرآن کریٖمٕچ سٮ۪ٹھاہ زیادٕ تلاوت کران، سٮ۪ٹھاہ زیادٕ تلاوت کران۔ محمود الحسن گنگوہی علیہ الرحمہ، تِم ٲسۍ، حافظ صٲب اوس متعین تِمن قرآن بوزناونہٕ خٲطرٕ۔ پوٗرٕ راتس ٲسۍ قرآن مجید پران۔ حافظ اوس تراویح پرناوان، حضرت ٲسۍ قرآنٕچ تراویح بوزان۔ اور یوٚتام سحری ہُنٛد اختتام گژھِ ہے، سحری پتہٕ اشراق ٲسۍ پران، پتہٕ ٲسۍ تھوڑا بہت آرام کران۔ 10-15 دۄہ گُزرے، گرچہِ خواتیٖن، خاندارِنۍ وغیرہ، یِمن گٔے فِکر لاحق۔ تہٕ حضرت چھِ گۄڈٕنیتھٕے کمزور، اگر ییٖژاہ محنت تہٕ مشقت کٔرٕکھ تہٕ مزیدی کمزوری۔ اس لیے کسی بہانے انہوں نے اپنے بچوں کو بھیجا، چھوٹے بچہ تھا، کہ قاری صاحب کو کہو کہ کسی بہانے سے آج حضرت کو آرام کروائے۔ زٕ ترٛےٚ پارٕ اگر پرن، پتہٕ کرن حضرت آرام۔ تہٕ یِمو دوٚپ، ٹھیٖک چھُ، چوٗنٛکہِ یپٲرۍ اوس مُرشِد تہِ، مُرشِد سُنٛد خیال تہِ اوس تھاوُن۔ قاری صٲبَس اوس مُرشِد تہِ، محمود الحسن گنگوہی علیہ الرحمہ۔ اس لیے تِمو کٔر کوٗشِش، دوٚپُن، حضرت، آز چھَنہٕ سکت تیٖژ کینٛہہ، اس لیے کم کینٛہہ تلاوت کرو اور اَمہِ پتہٕ کرو آرام۔ حضرت فرمووُس، کوئی بات نہیں۔ لیکن حضرت ٲسۍ بیٚیہِ سُنٛد عذر جلدی قبوٗل کران۔ اگر تۄہہِ عذر چھُو، کانٛہہ مسلہٕ چھُ، حضرت، میٲنِس جسمس تہِ چھِ تھکاوٹ واریاہ زیادٕ، بہٕ چھُس یژھان آرام کرُن۔ دوٚپُس، کوئی بات نہیں۔ ییٚلہِ زٕ ترٛےٚ پارٕ مُکمل کَرٮ۪کھ تراویح منٛز، اَمہِ پتہٕ گوٚو حافظ صٲب آرام ترٛاونہٕ خٲطرٕ۔ اور وٕچھِو کہِ حضرت لٔگۍ بیٚیہِ نفلن منٛز پانے شروٗع۔ کینٛہہ کال گوٚو اور حضرت محمود الحسن گنگوہی علیہ الرحمہ پننِس مُریٖدس لوٚگ کھۄر دباونہِ۔ تہٕ یِم گٔے ہُشار، دوٚپُس، حضرت، یہ کیا؟ حضرت، یہ کیا؟ دوٚپُس، مےٚ بوٗز ژےٚ ووٚنُتھ چانہِ بیان مُطٲبِق ژےٚ چھے تھکاوٹ واریاہ زیادٕ آمٕژ۔ مےٚ دوٚپ، مُنٲسِب چھُ تھوڑا مۄٹھ دِمہوے۔ دوٚپُس، حضرت، اصل میں یہ سب کچھ بہانہ تھا، آپ کے گھر والوں کی طرف سے فرمائش آئی تھی، اس لیے مےٚ چھَنہٕ کٕہٕنۍ تھکاوٹ۔ اگر تۄہہِ زٲنِو، یِتھ کٔنۍ تہِ چھُو تۄہہِ قیامَس منٛزٕے، اس لیے بہتر چھُ بہٕ پرناوہو تراویح، تُہۍ بوٗزِو۔ تہٕ یوٗتاہ شغف اوس قرآنِ کریٖمَس سۭتۍ آسان، یوٗتاہ شغف اوس آسان۔ اور پانہٕ جناب نبی علیہ الصلوۃ والسلامن کوتاہ شغف اوس قرآنِ مجیدس سۭتۍ آسان، ہر وقت ٲسۍ تلاوت کران۔ ییٚمہِ ؤری وصال کوٚرُکھ، دۄن قرآنِ مجیدن ہُنٛد گردان کوٚرُکھ حضرت جبریل امین علیہ الصلوۃ والسلام اور جناب نبی علیہ الصلوۃ والسلام۔ رمضان چھُنہٕ معموٗلی رٮ۪تھ چھُنہٕ یہِ کینٛہہ، سمجھ آوا؟ أسۍ چھِ دُکان کٮ۪ن پیڑٮ۪ن پٮ۪ٹھ، سڑکن پٮ۪ٹھ، تفریحات گاہن پٮ۪ٹھ یہِ وقت سورُے ضایع کران۔ سمجھ آوا؟ دوبارہ ملے یا نہ ملے ہماری زندگی کے اندر یہ رمضان۔ برٛونٛہمِس زمانس منٛز اوس قبوٗلیتُک یہِ نِشٲنی کہِ ییٚمہِ سٕنٛدِس زندگی منٛز، ییٚمِس ایٖمان وٲلۍ سٕنٛز زندگی منٛز زیادٕ رمضان لبنہٕ یِہن، دپان ٲسۍ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بُزرگ۔ دپان کیٛاہ ٲسۍ؟ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بُزرگ۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِنہٕ رمضانٕچ قدر کران، رمضان چہِ تراویح ہٕنٛز قدر چھِنہٕ أسۍ کران، تہجد چھُنہٕ اَسہِ نصیٖبس گژھان کینٛہہ۔ سمجھ آوا؟ پتہٕ چھِ أسۍ خۄدایَس برونٛہہ کَنہِ باقٕے ایامن منٛز شِکوٕ شِکایتہٕ کران۔ شِکوٕ شِکایتہٕ تو اس مہینے میں کرنی چاہیے۔ سمجھ آوا؟ اللہ تعالیٰ ہس یہِ مٔنٛگِو آز، ضروٗر بہ ضروٗر بوزِ اللہ تبارک و تعالیٰ آز۔ الصیام والقرآن یشفعان للعبد۔ روزٕ تھایہِ اللہ سانہِ مُشکِلات کر سہل تہٕ آسان۔ قرآنٕچ تلاوت چھِ کران، اے اللہ سٲنۍ مُشکِلات کر سہل تہٕ آسان۔ یہِ دعا گژھِ بنٛدٕ سٕنٛدِس حقس منٛز ضروٗر بہ ضروٗر قبوٗل، اُمت کِس حقس منٛز ضروٗر بہ ضروٗر قبوٗل۔ اتھ چھِ گارنٹی۔ اتھ کیٛاہ چھِ؟